ہوکس بوکس پیش کرتا ہے۔ یہ افان چھُ اکھ خودکار بیرونی ڈیفبریلیٹر یا AED۔ یہ چھُ اکھ خاص آلہ یُس ہنگامی حالاتن منٛز استعمال چھُ یِوان کرنہٕ۔ انتظار کرو، کیا یہ چھنا دلک دورہ؟ افسوس، تِم چھِ پریشان کرُن آسان، مگر تِم چھِنہ ہیوۍ۔ لہذا چلو یہ واضح کٔرِتھ، یہ وضاحت کٔرِتھ زِ حقیقتس منٛز کیا چھُ دلک دورٕ گژھان۔ تصور کرو زِ تُہی چھِو کلاسس منٛز پنن دوستن سۭتۍ کتھ کران، ییلہ اچانک توہہِ نزدیک کانہہ پیوٕ تہٕ حرکت رُکاوان چھِ، گھبراہٹ پھیلان چھِ۔ کیا چھُ چلان؟ یہ چھُ ممکن ہے تمن گژھِ دلک دورٕ، یُس ساروے کھۄتہٕ سنگین طبی ہنگامی حالاتن منٛز اکھ چھُ۔ زیادٕ تر وقتہ چھُ دلک دورٕ دلک دورٕ سمجھنہٕ یِوان۔ مگر یودوے یمن ہند تعلق چھِ اکھ أکس سۭتی، مگر تم چھِ نہٕ حقیقتس منٛز اکوے چیز۔ دلک دورٕ چھُ تہہِ وِزِ گژھان، ییلہ دلچ مُجہِ ہندس أکس حصس منٛز خونک بہاؤ عام طور کُنہِ رکاوٹ کِنہِ رُکاونہٕ چھُ یِوان، ییمہِ کِس نتیجس منٛز آکسیجنچ کمی کِنہِ مُجہِ ہُند یہ حصہ مرُن شروع گژھان چھُ۔ مزید زاننہٕ خٲطرٕ وُچھِو أتھی موضوعس پٮ۪ٹھ سون ویڈیو۔ بیٚیہِ طرفہ چھُ دلک دورٕ تمہِ وِزِ سپدان، ییلہ دل سٲرسٕے جسمس منٛز مؤثر طریقہ سان خون پمپ کرُن بند چھُ کران۔ لہذا آکسیجن ہیٚکہِ نہٕ دماغس یا باقی اعضاء تام وٲتِتھ۔ یہ لمحہ ہیٚکہِ اچانک جان لیوا بنتھ۔ مگر دل کیا چھُ غیر معمولی طور کم کرنُک سبب بنان؟ یہ سمجھُن چھُ ضروری، تِکیازِ توہہِ چھُ دل کِتھ کٔنۍ کم کران، اتھ متعلق کم زانکٲری ہنز ضرورت۔ کانسہ اونیو فوراً ہنگامی خدمات کال کرنہٕ خٲطرٕ۔ پتہ چیک کرو زِ سُہ شخص چھا شاہ کھٮ۪وان تہٕ جواب دِوان۔ اگر شخص شاہ چھُ دِوان تہٕ جواب دِوان، اگر نہٕ تِم آسن تیٚلہِ چھُ یہ کاروٲیی کرنُک وق۔ وُچھو، دل چھُ بنیٲدی طور اکھ برقی پمپ۔ لۄکٕٹۍ برقی سگنل چھِ أمِس ونان زِ کر چھُ جوکُن تہٕ کر چھُ پھیلاونہٕ یِوان۔ یہ چھُ خون پکناوان۔ کُنہِ ساتہٕ چھِ یِم برقی سگنل خلل گژھان، ییٚمہِ سۭتۍ دلس منٛز افراتفری گژھان چھِ۔ ساروے کھۄتہٕ عام وجہ چھُ وینٹریکولر فبریلیشن، یتھ منٛز دلُک بۄنِم حصہ مؤثر طریقہ سۭتۍ خون پمپ کرنہٕ بدلہٕ تیزی سان تھرتھرُن شروع گژھان چھُ۔ یہ ہیٚکہِ موجود دلچ بیماری، وراثتس منٛز میلن واجنہِ برقی خرابی یِتھ کٔنۍ زن لانگ QT syndrome یا سرگرمین دوران اچانک سینہ کہِ جھٹکہ سۭتۍ گٔژھِتھ۔ دلک دورٕ خاص طور خوفناک بناوان چھُ یہ زِ یہ کوتاہ جلدی ہیٚکہِ سپدِتھ۔ أکِس لمحس منٛز ہیٚکہِ کانسہ پوٗرٕ پٲٹھۍ ٹھیک محسوس کٔرِتھ یا تہٕ ہیٚکہِ صرف معمولی خطرٕچ علامات ٲسِتھ، مثلاً سینس منٛز ہلکہٕ دُب یِن، چکر یُن یا غیر معمولی طور تھکاوٹ محسوس گژھِتھ۔ اکثر چھِ گۄڈٕنچہِ نشانی شدید آسان۔ تِم چھِ پوان، عام پٲٹھۍ شاہ چھِنہٕ کھسان، تہٕ کتھ کرنہٕ یا ہلاونہٕ وِزِ چھِنہٕ کانٛہہ تہِ جواب دِوان۔ تُہۍ ہیٚکِو محسوس کٔرِتھ زِ تِم چھِنہٕ حرکت کران۔ تِہُنٛد مسلہٕ چھُ لیودُر یا نیول گژھان، تہٕ تِمن منٛز چھُنہٕ کانٛہہ عام نبض آسان۔ لہذا اگر توہہ کنسہ پیوو اوسِتھ تہ دلُک دور آسنُک شک آسہِ، توہہ کیاہ پزِ کرُن؟ ساروے کھوتہ گوڈ روزیو پُرسکون تہ مدتہ خطر پنُن۔ کانسہ اونیو فوراً ہنگامی خدمات کال کرنہ خاطر۔ پتہ چیک کرو زِ سُہ شخص چھا شاہ کھیوان تہ جواب دِوان۔ اگر شخص شاہ چھُ دِوان تہ جواب دِوان، اگر نہ تِم آسن تیلہ چھُ یہ کاروٲیی کرنُک وق۔ CPR یا کارڈیوپلمونری ریسسیٹیشن منٛز چھُ سینس منٛز دباو تقریباً 100 پیٹھ 120 فی منٹہ دباونہ یِوان۔ CPR یا کارڈیوپلمونری ریسسیٹیشن منٛز چھُ سینس منٛز دباو تقریباً 100 پیٹھ 120 فی منٹہ دباونہ یِوان۔ اگر اکھ خودکار بیرونی ڈیفبریلیٹر، AED، نزدیکی چھُ، تیلہ کٔرِو یہِ استعمال۔ یِم سادٕ مشینہ چھِ دِلُک عام تال دوبارٕ شروع کرنٕچ کوشش کرنہٕ خٲطرٕ اکھ صدمہ دِوان۔ اگر اکھ خودکار بیرونی ڈیفبریلیٹر، AED، نزدیکی چھُ، تیلہ کٔرِو یہِ استعمال۔ یِم سادٕ مشینہ چھِ دِلُک عام تال دوبارٕ شروع کرنٕچ کوشش کرنہٕ خٲطرٕ اکھ صدمہ دِوان۔ تہ تِم چھِ پٔزۍ پٲٹھۍ تۄہہِ مرحلن منٛز رہنُمٲیی کران۔ CPR یا ڈیفبریلیشن ورٲے چھُ پرٛٮ۪تھ اکھ گُزرُن لمحہ بچن کہِ امکان کم کران۔ تہ تِم چھِ پٔزۍ پٲٹھۍ تۄہہِ مرحلن منٛز رہنُمٲیی کران۔ CPR یا ڈیفبریلیشن ورٲے چھُ پرٛٮ۪تھ اکھ گُزرُن لمحہ بچن کہِ امکان کم کران۔ دِلُک دورٕ گژھنہٕ پتہٕ چھُ CPR ورٲے پرٛٮ۪تھ اکھ گُزرن وول منٹ بچنُک امکان تقریباً 7 پیٹھ 10% کم کران۔ امہِ علاوٕ ہیٚکہِ دِلُک دورٕ کُنہِ تہِ وٲنٛسہِ منٛز اچانک کٲنٛسہِ تہِ لٔگِتھ، اکثر کم یا کُنہِ وارننگ ورٲے۔